اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، آز چھُ اَسہِ یُس سبق پَرُن چھُ، اَتھ چھُ ناو سیتا جی کی آہوزاری۔ یعنی یہِ چھِ اَسہِ نظم، نظمہِ ہٕنٛدِس صوٗرتَس منٛز۔ اَتھ نظمہِ چھُ ناو سیتا جی کی آہوزاری۔ رام چندر جی کے بنباس کے وقت۔ ییٚمہِ ساتہٕ بنباس گژھان چھُ رام چندر جی، تَمہِ ساتہٕ چھِ کیٛاہ کیفیت چھِ گژھان سیتا جی، یا سُے چھُ یَتھ منٛز اَسہِ، یا نظمہِ منٛز کھینٛچمٕژ کٔمۍ؟ أمِس کیٛاہ چھُ ناو، یہِ ہسا یہِ سرور جہاں آبادیَن، یعنی کہِ یہِ چھُ شٲعر، تہٕ أمۍ چھِ یہِ أمۍ سٕنٛز اکھ نظم اکھ لیٖچھمٕژ۔ تہٕ أسۍ وٕچھو حضرت چانہِ کتھ، یہِ چھُ ٲٹھمہِ جمٲژ خٲطرٕ، پیج نمبر چھُ یہِ 37س پٮ۪ٹھ۔ گوٚبرو، بہٕ پرٕ، پتہٕ کرٕ بہٕ تھوڑا اتھ تشریح ہِش تہِ، تُہۍ تھٲیِو توجہ، تُہۍ تھٲیِو گوٚبرو مےٚ کُن توجہ، تہٕ بہٕ کیٛاہ پرٕ۔ اتھ چھُ پٮ۪ٹھ کَنۍ ناو سیتا جی کی آہوزاری، رام چندر جی کے بنباس کے وقت۔ ہمراہ اپنے بن کو مجھے ناتھ لے چلو، ریکھا تمہارے چرنوں کی ہوں ساتھ لے چلو۔ نازک ہے میرا شیشہ، دل ٹوٹ جائے گا، چھوٹا تمہارا ساتھ تو جی چھوٹ جائے گا۔ راتیں نہ کٹ سکیں گی اکیلے فراق کی، کڑیاں وہ جس نے جی لی ہوں جی لے فراق کی۔ قسمت نے جب سے باپ کے گھر سے کیا جدا، سوامی مجھے نہ تم نے نظر سے کیا جدا۔ پتلی کی طرح آنکھوں میں شام و سحر رہی، پہلو میں بن کے صبر و شکیبے جگر رہی۔ دکھ آج تک سہا نہ غمِ انتظار کا، مجھ پہ کرم رہا ستم روزگار کا۔ پھر سے گوٚبرو وارٕ۔ صدمے تمہارے ہجر کے کیوں کر اٹھاؤں گی، میں مر مٹوں گی، دکھ جو یہ دم بھر اٹھاؤں گی۔ گر میں جو چھوڑ جاؤ گے سیتا غریب کو، پاؤ گے بن سے آگے نہ جیتا غریب کو۔ شاباش گوٚبرو، یہِ چھُ واریاہ نظم بٔڑ، تہٕ أسۍ پَرو فی الحال یِژٕے ہن۔ یعنی کہِ گوٚبرو، یَتھ چھُ اَسہِ یہِ شٲعر، لیکھن وول شٲعر، یَس ناو اَسہِ چھُ سرور جہاں آبادی۔ سرور جہاں آبادی چھُ وَنان اَسہِ، سیتا جی، سیتا جی چھِ آسان رام چندر جی سٕنٛز گرواجی۔ رام چندر جی یُس چھُ آسان بنباس گژھُن، أمِس چھُ آسان اَکہِ قٕسمُک اکھ جلاے وطن، یعنی کہِ أمِس چھُ اَکہِ قٕسمُک اکھ چِلہٕ اکھ آسان جنگل کُن گژھُن، أمِس چھُ نیرُن آسان اَتھ سفرس۔ اَتھ سفرس منٛز چھِ أمِس پنٕنۍ خاندارِنۍ، یَس ناو چھُ آسان سیتا جی، یَس ناو چھُ آسان سیتا جی۔ یہِ چھِ نالہٕ دِوان، یہِ چھِ ودان تہٕ رٮ۪وان۔ یہِ چھِ دَپان رام چندر جی یَس، دَپان چھِس، "ژٕ نِسہٕ مےٚ تہِ سۭتۍ۔ ژےٚ چھی بَن گژھُن، ژےٚ چھی جنگلَس منٛز گژھٕنۍ، ژےٚ چھی چِلہٕ کَڑُن، مگر بہٕ تہِ ہسا یِمہٕ ژےٚ سۭتۍ۔ بہٕ نہ سا ہٮ۪کہٕ نہٕ ژےٚ وَرٲے روٗزِتھ کینٛہہ۔" کَتھ چھِو تُہۍ بوزان گوٚبرو، یہِ کیٛاہ چھُ وَنان؟ کُس چھُ وَنان؟ سیتا جی۔ کَس چھِ وَنان؟ رام چندر جی۔ پنٛنِس خاندارس، پننِس خاندارس۔ ناتھ، ناتھ گوٚو آقا، شوہر یَس وَنان چھِ أسۍ، خانٛدارَس، ناتھ۔ شاباش، یہِ چھُ وَنان أمِس، دَپان چھِس، بہٕ ہسا گژھٕ فِدا چانٮ۪ن قدمن منٛز۔ اگر مےٚ نِسہٕ ژٕ سۭتۍ فی جنس، یہِ چھِنہٕ مانان کینٛہہ۔ یہِ چھِ دَپان، بالکل چھِ أمِس اَتھ منٛز شٲعرانہٕ طور وَنان کہِ بہٕ ہسا گژھٕ ژےٚ سۭتۍ روزٕنۍ، ژےٚ ورٲے ہٮ۪کہٕ نہٕ بہٕ زِندٕ روٗزِتھ کینٛہہ۔ یِتھ کٔنۍ سُہ نازک ہے میرا شیشہ دل ٹوٹ جائے گا۔ یِتھ کٔنۍ شیٖشَس چھُ، اگر کٔنۍ تَتھ یی، تَتھ کیٛاہ چھُ گژھان؟ چکنا چوٗر، پیٖس پیٖس گژھان۔ یِتھ کٔنۍ ہسا چھُ میون دِل تہِ پھُٹہِ، میون دِل تہِ گژھِ تی تَتھ چکنا چوٗر، اگر نہٕ ژٕ مےٚ سۭتۍ نِکھ کینٛہہ۔ لہذا یوٚت ہسا ژٕ واتَکھ، توٚت ہسا گژھٕ بہٕ تہِ۔ بہٕ نہ سا ہٮ۪کہٕ نہٕ ژےٚ ورٲے روٗزِتھ کینٛہہ۔ یہِ چھِ یہِ داغ دِوان، یہِ چھِ کرٛٮ۪کہٕ دِوان، یہِ چھِ نالہٕ دِوان، یہِ چھِ دَپان، بہٕ ہٮ۪کہٕ نہٕ رامچندر جی یَس ورٲے روٗزِتھ کینٛہہ، یُس أمۍ سُنٛد خاندار چھُ آسان، یُس أمۍ سُنٛد آقا چھُ آسان، یُس أمۍ سُنٛد شوہر چھُ آسان۔ تہٕ یہِ چھِ أتھۍ منٛز دَپان چھِ کہِ راتھ دۄہ مےٚ ہسا باسہِ بالکل، اگر ہسا ژٕ مےٚ ییٚتی ترٛاوَکھ، تہٕ ییٚلہِ ہسا ژٕ واپس یِکھ، ژٕ نہ سا وٕچھکھ نہٕ مےٚ کینٛہہ، ژٕ نہ سا لبکھ نہٕ مےٚ کینٛہہ، کیٛازِ بہٕ ہسا آسہٕ موٚمٕژ، لہذا بہٕ ہسا ہٮ۪کہٕ نہٕ زِندٕ ژےٚ ورٲے روٗزِتھ کینٛہہ۔ یہِ کُس چھُ وَنان؟ سیٖتا جی۔ کَس چھِ وَنان؟ رامچندر جی یَس۔ بہٕ ہسا کَرٕ سورُے کینٛہہ برداش۔ جنگلُک یُس تہِ مےٚ مُشکِلات آسہِ، یَتھ کوٗتاہ تہِ مُشکِل گژھِ مےٚ، مگر بہٕ کَرٕ یہِ سورُے برداش، مگر بہٕ گژھٕ ژےٚ سۭتۍ روزٕنۍ۔ کَس وَنان؟ سوامیَس وَنان، پنٛنِس خاندارَس وَنان، دَپان چھِس، سوامی گوٚو پَنُن خاندار، آقا، شوہر، دَپان، بہٕ ہٮ۪کہٕ نہٕ توٚتام، بہٕ ہٮ۪کہٕ نہٕ زِندٕ روٗزِتھ کینٛہہ، کیٛازِ ییٚمہِ ساتہٕ بہٕ پنٛنِس مٲلِس نِش درٛایَس، بہٕ گٔیَس تَمی ساتہٕ جُدا، بہٕ گٔیَس تَمی ساتہٕ جُدا۔ تہٕ لہذا ژٕ کیٛازِ کَرَکھ مےٚ وۄنۍ پانَس نِش جُدا؟ یہِ چھُ آسان، بہٕ ہسا چھُس بالکل، بہٕ گژھٕ ہمیشہِ ہمیشہِ ژےٚ سۭتۍ روزٕ۔ تہٕ یہِ چھُ آسان دِوان نالہٕ، آہوزٲری کران، دَپان چھِس، نہ، بہٕ ہٮ۪کہٕ نہٕ توٚتام زِندٕ روٗزِتھ کینٛہہ، یوٚتام نہٕ مےٚ ژٕ پانَس سۭتۍ سۭتۍ نِکھ۔ اگر ہسا ژٕ مےٚ سۭتۍ نِکھ نہٕ کینٛہہ، تہٕ بہٕ نہ سا ہٮ۪کہٕ نہٕ زِندٕ تہِ روٗزِتھ کینٛہہ۔ تہٕ پَتہٕ چھُ اَمہِ مٔزیٖد پَکان برٛونٛہہ کُن یہِ، جنگل کیٛاہ چھُ میٛانہِ خٲطرٕ، بہٕ ہسا ہٮ۪کہٕ اَتھ منٛز واریاہ برداش کٔرِتھ، مےٚ کۭتیٛاہ مُشکِلات گژھن، تِم ہسا ہٮ۪کہٕ بہٕ سٲری برداش کٔرِتھ۔ اَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ کُن پَگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔